ڈرٛیور زندگی چھُنَے بھروسَے، مۄے کر محبت مے سۭتۍ۔ تو گوٚبریا۔ کیٛاہ ٹوٹھ، ٹھیٖک پٲٹھۍ؟ لگیا خٲرٕے چھا؟ اَصٕل پٲٹھۍ چھُکھو؟ آ، ژٕ کیٛاہ نہٕ کامہِ درٛامُت؟ نہ وَن ژٕ، وَن تہٕ مےٚ، ژٕ ما چھُکھ کُنہِ غلط کارَس لوٚگمُت؟ نہ دِتُتھ ژےٚ مےٚ ییٚمہِ رٮ۪تہٕ نہ رۄپیہ، نَتہٕ اوسُس ژٕ رۄپیَس 5000، رۄپیَس 6000 دِوان رٮ۪تۍ، اَہَن گرٕ اوس پَکان۔ اَہَن، تیٚلہِ اوسُس زینان، دِوان اوسُے۔ بہٕ کَتہِ اَنَے ژےٚ رۄپیَس 6000؟ وٕچھ، مےٚ تام اوس، مےٚ اوس زٔمیٖن پانٛژھ وُہ، سُہ ژھُنُم کٕنِتھ، ژےٚ دوٚپتھم مےٚ اَن ژَیلو، أنۍ مےٚ ژَیلو۔ اَہَن، وۄنۍ اوسُس بہٕ چانٮ۪ن یِمَن 5000 تہٕ 6000 پٮ۪ٹھ پَکان۔ ژےٚ کٔرِتھ یِم بنٛدٕے، یِتھ کٔنۍ زَن گورمٮ۪نٛٹَن کھیوٚو یہِ جی پی فنٛڈ یِمَن اَڑٮ۪ن۔ نو، تُہۍ چھِو نہٕ بھروسہٕ، تُہۍ چھِو شاید دَپان، یہِ چھُ پانَس کھیوٚن، بہٕ اَنہٕ کَتہِ؟ نو، بہٕ چھُس بوزان أکِس بیٚیِس جایہِ، ژٕ چھُکھ لوٚگمُت۔ کیٛاہ دوا چھُس چٮ۪وان، ہا؟ مےٚ بوٗز تی۔ آ، گامَس چھِ آسان کَتھٕ کرنہِ۔ گٲڑۍ أنۍ ڈیورَن، دوٚپُکھ، یہِ گوٚو شرٲبۍ۔ نہ، مےٚ وَن ژٕ، تیٚلہِ کوٚت چھُکھ یِم پونٛسہٕ ژھٕنان؟ کٕمو پونٛسہٕ؟ بہٕ کٕم پونٛسہٕ چھُس زینان؟ ہتو، یِم گۄڈٕنِکۍ رٮ۪تھ زیٖنِتھ، یِم دوٚیمہِ رٮ۪تھ زیٖنِتھ۔ تِم زیٖنِم گۄڈٕنِکی رٮ۪تہٕ، پَتہٕ کَتہِ زیٖنِم؟ کیٛاہ حظ، نو سوارِ چھُکھ نا ساران؟ کَتہِ چھُس ساران؟ ییٚلہِ بہٕ سوارِ آسہٕ ہا ساران، تیٚلہِ کَتہِ آسہٕ ہا بہٕ ییٚتھَس بِہِتھ؟ نو ٹوٗرِسٹَن ہے دوٚپُتھ، بہٕ گژھٕ ٹوٗرِسٹَن سۭتۍ، تَتہِ ہے کٔتۍ تامَتھ ساس بٔرِتھ۔ کٕمو ٹوٗرِسٹ؟ نو ژےٚ چھے نہٕ حالتَن ہٕنٛز پَے۔ حالت ہے گٔے خراب، تِم گٔے ٹوٗرِسٹَے غٲب۔ سۄ چھے نٮ۪برٕ کَنۍ گٲڑۍ پَڑان۔ سۄ چھِ گردِ کھیٚمٕژ۔ اہن، اَمیُک مطلب کیٛاہ گوٚو؟ وۄنۍ چھا گرِ بِہُن تیٚلہِ؟ نو، بہٕ کوٚت گژھٕ ہوٚتہِ؟ بالہٕ بٕز گژھو؟ بہٕ دِمو پان دٔرِتھ بۄن۔ نو، رۄپیہِ ییٚتہِ کیٛاہ کھیٚیَکھ؟ بہٕ کیٛاہ ہو سارٕ، ہُم سارکھو یِم فرٛوٗٹ وٲلۍ تٔتھۍ زایلوَس منٛز۔ بیٚعقل کَتھ چھُ کران، پونٛسہٕ تہٕ پونٛسہٕ۔ تۄہہِ چھُو خٲلی پونٛسَن کُن گوٚمُت۔ نو، اَتھ کَتھ کُن گژھِ؟ ییٚتہِ تی ووٚن مےٚ نا۔ تۄہہِ ژوٚنوٕ بیٚیَن کٲم، ہورٕ ژوٚن بینک والیو کٲم، یورٕ ژوٚنوٕ تۄہہِ گرِکیو۔ ہتا، اَسہِ ژوٚن یہِ سَکھ، ژےٚ چھے مٮ۪نٛگہٕ دَزان، ژےٚ چھے نہٕ کینٛہہ وَننُے۔ مےٚ آسن وۄنۍ بینک وٲلۍ پَکان، پَتہٕ دِمہٕ خٲر کرٛٮ۪ہن منٛز پَنُن۔ بیٚہہ ژٕے، رَٹھ تھاو یہِ کوٚش تہِ أتھۍ ژٕے۔ چھُکھ لوٚگمُت کارَس۔ ژےٚ کَتہِ باسی وۄنۍ مٲلۍ سُنٛد روب دَب؟ ہاے میٛانہِ خۄدایا، کَرُس رِزقہٕ سَبٕے۔ ہے، ییٚتہِ لوٚگُے دَکَن تہٕ دالٮ۪ن، بہٕ اوسُس دَپان ہۄتھ پٮ۪ٹھ زینہِ، یَتھ پٮ۪ٹھ کُنہِ پٮ۪ٹھ زینہِ نہٕ۔ السلام علیکم۔ کٔشیٖرِ منٛز خاص کر زینہِ نہٕ کُنہِ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ۔ سُہ کَتہِ حظ الطاف صٲب؟ آرڈر درٛاو سا؟ میٛانہِ خۄدایا، کَتہِ چھُکھ یوٗت جلدی ژٕ میون بوزان؟ بہٕ اوسُس سونٛچان، بہٕ چھُس گۄناہ گار تہٕ نابکار۔ میون تہِ بوز سا ژےٚ۔ آرڈر۔ کَتھ منٛز؟ ہہ؟ کَتھ منٛز؟ بینکَس منٛز۔ ہا؟ بینکَس منٛز؟ ہتو میٛانہِ خۄدایا، لَگہٕ یو بَلاے، لَگہٕ یو بَلاے۔ پونٛسہٕ چھِ سا دِنۍ؟ یہِ کیشر چھا؟ اَوا، رَٹٕنۍ چھِ، رَٹٕنۍ پونٛسہٕ۔ دَپ ژٕ ڈِپازِٹر، ڈِپازِٹر۔ ہتو لَگہٕ یو میٛانہِ خۄدایا۔ بہٕ چھُس مُبارک۔ بہٕ چھُس بینکہٕ وول۔ اچھا۔ بہٕ آس پونٛسہٕ رَٹنہِ۔ یُس تۄہہِ یہِ گٲڑۍ کٔڑمٕژ چھو، اَتھ چھُو نا قٕس بَرُن، سُہ ما بوٚروہَسٕے، سُہ گوٚو نا أمِس الطاف صٲبَس دۄن تٲریٖخَن مِس۔ مطلب، یہِ چھَنا نوکری؟ نہ، نوکری چھُ سُہ کران۔ یہِ چھُ وُگرٲے نا؟ یہِ چھُ وُگرٲے۔ یو وۄبہٕ تاوَن۔ نہ پھرٛٹھ چھُ اِنسانَس کران کیٛاہ؟ نہ حظ، یہِ قٕسطہٕ بوٚرُن نہٕ گاڑِ۔ ہے نہ حظ، ژٕ وَن مےٚ اَنہٕ کَتہِ؟ سُہ کَتہِ اَنہِ؟ أسۍ لَگوٕ تۄہہِ تاونَس۔ نہ حظ، وۄنۍ چھُ مےٚ تیٚلہِ دوٚیِم بُتھ ہاوُن ژےٚ، تیٚلی مانَکھ ژٕ۔ کُس؟ دوٚیِم بُتھ حظ۔ نہ حظ، سُہ کَپٲرۍ ہاوَکھ؟ نہ حظ، روب کٔرِتھ۔ نہ حظ، کر تہٕ، نہ حظ، چوب دِ تہٕ أسۍ اَنو کَتہِ؟ مےٚ وَن تہٕ ژٕ، مےٚ تار تہٕ فِکرِ۔ نہ حظ۔ اوس ساران ٹوٗرِسٹ، یَتھ گٔے چھُٹی سٲرسٕے، ٹوٗرِسٹ ووٗرِسٹ کیٛاہ سارِ؟ ییٚمہِ ساتہٕ تُہۍ مےٚ نِش آیوٕ، مےٚ دِتوٕ تُہۍ ٹٲرٕے ہوت؟ نہ۔ مےٚ دِژوٕ نا گٲڑۍ؟ گٲڑۍ حظ، گٲڑۍ، اَوا۔ اَدٕ مےٚ دِتو پونٛسہٕ برابر، بس یُتُے۔ پونٛسہٕ کَتہِ دِمے برابر؟ ژےٚ دِژٕس اَسہِ تَمہِ ساتہٕ کۄنٛزٕے ہوت۔ ہہ؟ گٲڑۍ ٲس نٮ۪برٕ کَنہِ، ژےٚ دِژٕس اَسہِ کۄنٛزٕے ہوت۔ ہے، تَلہٕ حظ مہ کر جنگ۔ مےٚ کَرناو قسم۔ بہٕ حظ تُلناو اَتھ وُنۍ، بہٕ کَرناوَے پَتہٕ پھٔلۍ، بہٕ کَرَے یَتھ رِپوٹ، بہٕ دَپَکھ أمۍ دِتی نہٕ، أمۍ بٔری نہٕ۔ مےٚ وَن اَکُے لفظ کَر۔ کَر حظ، اِنشاء اللہ، اِنشاء اللہ تھاوُس 30۔ 30۔ 30 ؤری تھاوُس گیپ، 30 رٮ۪تھ تھاوُس توتہِ۔ ہے، کیٛاہ سا؟ ہے، نہ حظ، زانو کَتہِ؟ ییٚتہِ چھا وۄگہٕ ژھٕنُن، گۄگ والُن، کیٛاہ چھِ تَتھ وَنان؟ ییٚتہِ چھا سُے؟ ییٚلہِ یِمَے جے کے پُلیٖسٕے پَتہٕ نَیہِ کٔرنہٕ۔ ہے، نہ حظ، ہے۔ مےٚ نَتہٕ وَنیٛاو اِنسٲنیتَن دَپیٛاو۔ اِنسٲنیتَن یے ووٚنُے مےٚ تہِ، نہ حظ، أسۍ کیٛاہ ہٮ۪کو دِتھ ییٚتہِ؟ بٔرِہُس رۄپیَس چھِ 10,000، وۄنۍ کۄس ترٛٹھ چھُ؟ بٔرِہُس۔ 10,000، اِنشاء اللہ کَرو کوٗشِش، تُلِو بہٕ کَرٕ کوٗشِش۔ آ، کوٗشِش گژھِ کَرٕنۍ۔ اَہَن حظ، نہ حظ، کوٗشِش کَرو، أسۍ لٔگۍ تاونَس، آے، أسۍ لٔگۍ تاونَس۔ بہٕ چھُس دَپان، مےٚ کیٛازِ کَڑیٛاے یہِ گٲڑۍ، بہٕ کَتھ مُصیٖبتَس لٔگیٛاس؟ ہتا الطافا! ہا الطاف! ہے، گوٚو اَمی ساتہٕ خبر کوٚت۔ وَلہٕ حظ پہلگام، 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 اے، وَلہٕ حظ سیٖٹہٕ خٲلی، سیٖر خٲلی، سیٖٹہٕ۔ لَگیو ؤنٛدِس، وۄنۍ چھُکھ ساران خواب مٔنٛزۍ ژٕ یاتری۔ ہتا گوٚبریا۔ پہلگام، پہلگام۔ گوٚبریا، ژےٚ چھَتھ ؤجمٕژ کمبل، او، ژےٚ چھَتھ پٮ۪ٹھ ترٛٲومٕژ کمبل۔ ہُم آیے بینک وٲلۍ، تِم آیہِ ترٛایے سٲرسٕے جایدادس لیکھ۔ کیٛاہ گوٚوُے ٹھوٹھ؟ ہتا یِم ٲسی بینک وٲلۍ۔ نو، بہٕ کیٛاہ کَرَکھ؟ بینک وٲلۍ آیہِ تہٕ مےٚ کیٛاہ چھُ کَرُن یِمَن؟ اَہَن، ژٕ تَمہِ ساتہٕ گاڑِ اوسُکھ گژھان کھٔسِتھ، وٕنکٮ۪ن تہِ گژھِ یِمَن کھٔسِتھ، وٕنکٮ۪ن تہِ بیٚہہ یِمَن نِش۔ گاڑِ اوسُس یِمَن نِش بیٚہہ۔ گاڑِ اوسُس تیٚلہِ گژھان کھٔسِتھ، کیٛازِ تیٚلہِ ٲس کٲم واریاہ۔ مےٚ ٲس پَتہ بہٕ والہٕ رٮ۪تَس منٛز گٲڑۍ نَکھٕ، کیٛازِ محنت کَرے مےٚ راتھ دۄہ، بہٕ اوسُس 24 گٲنٛٹہٕ آسان پَکنَس۔ اَہَن بھائی، سیوٚدُے کَتھا۔ یَتھ گٔے حالتھٕے تِژھٕے۔ اَہَن، اَمیُک مطلب کیٛاہ گوٚو؟ مول مارِ نہ ہٮ۪نَے نہ، یِم ترٛاوَن مےٚ پَگاہ رَز، یِم کَرَن مےٚ ییٚتہِ پٮ۪ٹھ بنٛد، یِم نِیَن مےٚ کھکھرِ۔ کٔرِتھ تہِ کیٛاہ ہٮ۪کہٕ بیٚیہِ؟ گوٚبرٕ، مےٚ باسان، ژٕ کر کٲم۔ آ۔ پَکہٕ آوارَے۔ رۄپیَس 20 لَچھَن ہٕنٛز گٲڑۍ پَکناوو نہٕ بہٕ یَپٲرۍ آوارٕ، پَتہٕ ترٛاوَس 800 تیٖل تہٕ 200 رۄپیہِ زینہٕ۔ نہ، بیٚیہِ کیٛاہ ہیٚکَکھ کٔرِتھ؟ ژٕ وَن مےٚ، ییٚتہِ کیٛاہ کَرَکھ بیٚیہِ؟ 200 رۄپیہِ تیٚلہِ کر موٚزوٗرۍ تیٚلہِ۔ یُس مےٚ راتھ اوس وٕچھان زایلوَس منٛز پینٹ شٲرٹ لٲگِتھ، آز وٕچھان پگاہ ربہِ بٔٹھۍ کھالان سلیب کُن۔ آ، وۄنۍ سُہ ژَپہِ نا، دَپہِ یِمَن کیٛاہ گوٚو؟ اَن کَرِ کیٛاہ، کَرِ کیٛاہ اِنسان؟ مےٚ وَن تہٕ وۄنۍ کٕم سارِ ہٮ۪کھ۔ کار گژھِ نہٕ یَلہٕ، نوٚو گٔژھِنۍ کینٛہہ نَتہٕ کینٛہہ گژھِ نہٕ اورٕ آ، بیٚیہِ۔ توٚتام کار گژھِ یَلہٕ، أسۍ گژھو نا تیٖتِس کالَس بنٛد مٲلۍ پٔتھٕر زٕ تھانَن منٛز۔ کر تہٕ کٲم اَکھ، ہوٚتھَنَے وٲر چھے ژھٕن تہٕ کٕنِتھ۔ ہتا وارِ پیوٗنٛت روٗد اوٚڑ، پگاہ آسٮ۪م پَتہٕ ژٕے اَنہِ ہٮ۪م جہنم، دَپہِ ہٮ۪م أمۍ چھُنہٕ تھوٚمُت کِہیٖنۍ۔ اَدٕ اَنُس سودا گاڑِ، ژھٕن تَن کٕنتھٕے۔ اَن باورا، وۄنۍ چھُنا تیٚلہِ ہسا وٕچھ زِ کوتاہ گژھٮ۪س گاٹہٕ۔ اَتھ چھِ پَتہٕ درٛالَس دِنۍ، درٛال کھیٚیَکھ توتہِ 2 لَچھ پٮ۪ٹھ کَن۔ مےٚ کوٚر اَتھ راتھ سودا، 50,000 چھِ اَسہِ نقد رَٹٕنۍ، 9.5 لَچھ تِمَن بینک بَرٕنۍ۔ تِم چھِ یہِ دَپان، أسۍ کَتہِ بَرہوس؟ آ، تِم دَپان، ییٚلہِ نہٕ ژےٚ زیوٗنُتھ، أسۍ کَتہِ زینو؟ او، دٔپۍزٮ۪کھ مےٚ زیوٗن باورا۔ نو کیٛاہ زیوٗنُم؟ تِمَن چھَنو پَے، تِمَن اوس ژور ژور گاڑِ وۄنۍ ما ہیٚیہِ کانٛہہ، وۄنۍ ما ہیٚیہِ کانٛہہ؟ بہٕ کَرَے کٲم، بیٚہہ ژٕ، بہٕ گژھٕ یارَس نِش۔ بہٕ وٕچھٕ، اگر تٔمِس ٲسۍ پونٛسہٕ تھوڑا بہت، بَرو یہِ بینک۔ اَوا، رۄپیَس 10,000، ییٚلہِ نہٕ کِہیٖنۍ، تیٚلہِ نیرو ییٚلہِ آسٮ۪س تہٕ بَرٕ۔ ییٚلہِ نہٕ آسٮ۪س۔ ژےٚ ہا کوٚرتھَس، بہٕ وَنان اوسُس زانٛہہ گوٚمُت موٚزوٗرۍ گوٚبرا، ژےٚ واتنوتھَس اَتھ پایہِ تکمیٖلَس پٮ۪ٹھ۔ چون شُکریہ، مےٚ باسان چٲنِس مٲلِس ما آسہِ وۄنۍ بٕڑٕ گٔژھِتھ باجِر بَرٕنۍ۔ آ، تاے کیٛاہ دَپو۔ اے، السلام علیکم ارشاد وعلیکم صٲب۔ السلام۔ اے، تُہۍ چھِو ٹھیٖک؟ کیٛاہ کران؟ اے، بس حظ تَپان حظ تاپھ، تاپھ حظ تَپنٲیِتھ۔ اے، ییٚتہِ تاپھ حظ ترٛٲیِکھ أسۍ۔ اے، اَدٕ کیٛاہ، وۄنۍ کیٛاہ کَرو؟ بہٕ آیاس ژےٚ نِش اَکہِ چیٖز، حاجت اَکھ چھُ۔ ہے، وَن سا، وَن سا۔ اَتہِ دیُت رۄپیَس 20,000، بینک وٲلۍ چھِم ٲس دٲرِتھ پرٛاران گرِ۔ مےٚ نہ حظ چھُ کِہیٖنۍ۔ دوٚپ، کیٛاہ چھُکھ وَنان، ژےٚ آسہِ نہٕ کِہیٖنۍ؟ ڈیورو منٛزَے ژٕے یوت اوسُکھ ساروی کھۄتہٕ کٲم کران زیادٕ۔ دوٚپ، کیٛاہ وَنَے، کٲم اوسُس زیادٕ کران۔ اَدٕ؟ ژٕ ہا کٕنۍ مےٚ گٲڑی وۄنۍ۔ یو کٕنِتھ گٲڑۍ؟ نہ، اَدٕ کیٛاہ، ییٚلہِ یُتھُے مُصیٖبت، بہٕ چھُس دَپان، بہٕ تہِ کٕنہٕ ہا یہِ گٲڑۍ، مےٚ روٗز یہِ بٔڑ شہمت گرِ۔ وۄنۍ کیٛاہ، یہِ حظ چھِ بینک وٲلۍ کرناوان، نَتہٕ ہورٕ گریُک مول پریشٲنی تُلان، ہورٕ بینک وٲلۍ پریشٲنی تُلان۔ سٲری حظ، سٲری۔ سمجھی چھُنہٕ یِوان کرو بہٕ کیٛاہ چھُس ییٚتہِ تھَس بِہِتھ، ژٕ چھُکھ نا وٕچھان؟ اگرے ٹیوٗرِسٹ آسن نا أمِس سٲری یور، مطلب، کٲم آسہِ ٹھیٖک ٹھاک، مےٚ آسہِ یہِ رٮ۪تَس منٛز وٲجمٕژ گٲڑۍ نہ۔ یی چھُنہ، مےٚ آسہِ ہا نا نَتہٕ کوٚرمُت، مےٚ کٕنۍ اَوَے بہانہٕ گٲڑۍ۔ وۄنۍ کر کیٛاہ اَتہِ لۄکچار پۄکچار؟ کِہیٖنۍ نا، چونُے نو، ژےٚ گٲڑۍ کٕنٕنۍ، ژےٚ آسہِ نا پونٛسہٕ آمٕتۍ، کیٛاہ چھُکھ وَنان؟ یہِ گٔے دوستی، مےٚ چھِ وۄنۍ ژاس تہِ، مےٚ تِمو نی بینک والیو اَپٲری، بہٕ کیٛاہ کَرٕہَس؟ یو کِہیٖنۍ تھووُے نہٕ۔ کِہیٖنۍ نہٕ، وۄنۍ کیٛاہ چھُکھ تیٚلہِ آز کران؟ یہِ کیٛاہ دِوان تاپھا واپھا، بیٚیہِ کیٛاہ کَرو؟ او، دِ تاپھ لَگیو، بہٕ چھُس دَپان بہٕ تہِ دِمہٕ ہا تاپھ وۄنۍ کُنہِ جایہِ۔ ماجہِ ہُنٛد قسم۔ موٚزوٗرۍ تہِ ما چھِ ہٮ۪کان گٔژھتھٕے، دَپہِ راتھ اوس گٲڑۍ چلاوان، آز چھُ موٚزوٗرۍ۔ تو کُس پینٹ اوس مےٚ آسان لٲگِتھ، کۄس شٲٹ، کُس شادَس ما آسن پونٛسہٕ؟ مےٚ باسان شادَس آسہِ نہٕ، اَوا۔ بہٕ کَرَے کٲم، بہٕ گژھَے شادَس نِش تیٚلہِ۔ تہٕ ٹھیٖک حظ چھُ، شاد نیر گژھ تٔمِس آسہِ نہٕ، شادَس آسہِ۔ ژٕ لَگے نیر رۄبَس حوالہٕ۔ خۄدایا، کَتھ آزمٲیشہِ ژےٚ ووٚنُے مےٚ میٛانہِ پروردگارا سوزُس آرڈر۔ میٛانہِ خۄدایا لٔگِن کُنہِ گانٛجہِ بَٹھ۔ عبدالغنی، السلام علیکم۔ لوگے بینکس منٛز لوٚگ۔ وعلیکم السلام۔ ہے، ٹھیٖک چھُوا؟ نہ، ژےٚ دَپیٛاتھ اوترٕ راتھ بَرو، راتھ تہِ گٔے وۄنۍ۔ بس وۄنۍ آز اکھ دۄہ ترٛٲیِتھ۔ نہ حظ، انشاءاللہ، تُہۍ مہٕ بٔرِو فِکِر۔ کینٛہہ۔ بَرو، أسۍ چھِ کران تی کوٗشِش۔ بہٕ گوس راتہٕ پٮ۪ٹھ دَہن، بہٕ چھُس ژھانڈان، اگر کُنہِ جایہِ مےٚ رۄپیَس 10,000 گژھن نا ارینج۔ ٹھیٖک۔ بہٕ اَنہٕ نہٕ توٚمُل، بہٕ اَنہٕ نہٕ زٔمیٖن، بہٕ بَناو نہٕ پَش، بہٕ بَناو نہٕ مکان، بہٕ بَناو نہٕ دُکان کینٛہہ۔ بہٕ بَرٕ تِم بینکَس۔ بہٕ والہو تۄہہِ نکھٕ۔ تُہۍ ؤتھِو نکھٕ، کوٗر والٕنۍ چھے نہٕ تیٖژاہ نکھٕ مُشکِل کٲم، ییٖژاہ بینک والُن چھُ۔ ہے نہ حظ، مےٚ چھُنہ پَتہٕ چاڑ، اگر نہٕ مےٚ پٔتِم چاڑ آسہِ ہے، چٲنی درِ ترٛاوٕ۔ نہ حظ، ژےٚ چھُے پَتَے ہوت، مےٚ چھُ پَتہٕ تہِ چاڑ، بٕتھِ تہِ، یورٕ تہِ تہٕ یورٕ تہِ۔ پٮ۪ٹھٕ چھِ تال دَگنَس پٮ۪ٹھٕے سٲری۔ وۄنۍ کر تہِ؟ پرٛٮ۪تھ کُنہِ چاڑ۔ زٕ دۄہ کَرکھا؟ نہ حظ، راتھ تہِ کٔرِم زٕ دۄہ۔ نہ حظ، ژٕ کر زٕ دۄہ۔ وعدٕ خِلٲفی۔ انشاءاللہ۔ یہِ وٲج کوتاہ لَیہِ؟ 300۔ نہ، وَلہٕ بہٕ وٕچھٕ پانَے، اگر مےٚ باسیو بہٕ اَنہٕ سُہ دوٗرٕ سیٹ توٗرۍ بینکَس پٮ۪ٹھٕے۔ مہ بَر ژٕ فِکِر۔ وۄنۍ چھِنہ ژےٚ سۭتۍ دۄہ گُزٲرمٕتۍ، تَوَے چھُ پٮ۪وان مےٚ اِنسانَس واپَس نیرُن، وۄنۍ کیٛاہ کَرو؟ پَتہٕ کَرو۔ آے خۄدایا، کُس شوشہٕ اوس میون اَتھ بینکَس منٛز، کُس عزت ٲسۍ مےٚ کَران، منیجر اوس مےٚ ترٛاوان پَنٕنۍ کُرسی۔ مےٚ وول نیٚچی عزت، مےٚ وول نیٚچی عزت۔ مےٚ چھُنہٕ تَران تہِ فِکرِ تٔمۍ فٲطرَن کوٚر کیٛاہ زِندگی منٛز حٲصِل۔ تٔمۍ لوگُس بہٕ تاونہٕ کٮ۪ن ژۄچَن۔ کیٛاہ کوٚرُتھ؟ نو، بہٕ کیٛاہ کَرٕ؟ أنۍ تھا 10,000، نو ژےٚ ووٚنُتھ بہٕ گژھٕ کٔمِس تام؟ بہٕ گٔیاس یِمَن، اِرشادَس تہِ گوٚوُس، جاویدَس تہِ گوٚوُس، فاروقَس تہِ گوٚوُس، نَبَس تہِ گوٚوُس، غۄلامَس تہِ گوٚوُس۔ ہاں۔ کٲنٛسہِ ہیوٚت نہٕ ذِمَے۔ ترٛیٚیو چھِ گاڑِ کٕنمٕژ۔ ہتا بہٕ لوگتھس تاونَس، بہٕ لوگتھس تاونَس۔ نو، مےٚ کیٛازِ چھُکھ ترٛاوان نالَس چوٗنٛٹھ تَتہِ، چوٗنٛٹھ تَتہِ بیٚیہِ۔ اَتھ کَمہِ لوگُس؟ مےٚ کیٛاہ نالَس چھُ ترٛاوان تھپھ؟ مےٚ کیٛاہ مُصیٖبتَس لوگُکھ؟ نہ، اَتھ کَمہِ لوگُس؟ مےٚ وَن ژٕ، مےٚ کۄس مجبوٗری ٲس گاڑِ اَنٕنۍ بٔڑِتھ؟ آے، حالتٕے چھِ نٮ۪بر خراب۔ کھٮ۪وان، بہٕ اوسُس پَنُن بَتہٕ کھٮ۪وان۔ بہٕ اوسُس گژھان چھانہٕ کامہِ۔ رٮ۪تَس اوسُس نہ زینان۔ رٮ۪تَس ووٚن تِمن کینٛہہ۔ اولاد سۭتۍ۔ رٮ۪تَس ووٚن تھمو کینٛہہ؟ نہ، وَنہٕ ہاے کیٛاہ؟ وَنہٕ ہاے کیٛاہ؟ رٮ۪تَس دیُت مےٚ نا زیٖنۍ زیٖنۍ رۄپیَس 3000 ییٚلہِ برونٛٹھ کَنہِ ترٛٲوی۔ دَپان اوسُکھ موٹھ دِمَے۔ نوٗنہٕ سۭتۍ ٲسۍ یِوان کھۄر چھَلان۔ نہ، آز کَرٕ ہاے نا عزت۔ مےٚ دوٚپ رۄپیَس 3000 زیٖنِتھ، نہ مےٚ کیُتھ زینہِ اَکھا۔ 10000 بٔرِتھ بینکَس، 10000 لوٚگُے خرچہٕ پانَس، 10000 تھایے یَتھ گَرِ، تِم پیٚیی بیٚیہِ رٮ۪تہٕ بَرٕنۍ بینکَس۔ مےٚ وَن بَچو کیٛاہ؟ مےٚ وَن بَچو کیٛاہ؟ خراب۔ حالت چھے خراب، نہ اَمیُک مطلب کیٛاہ؟ اَمیُک مطلب گوٚو مےٚ مارن بینک وٲلۍ گَرِ۔ بہٕ کیٛاہ تان کٕنہٕ پانَس؟ نو کٕن، کٕن مجبوٗری۔ تَمہِ ساتہٕ کۄس مجبوٗری ٲس مےٚ زٔمیٖن کٕننو تھَس؟ زٔمیٖن کٕنو، بیٚیہِ چھُ کران بہٕ ژھٕنَے چپاتھ وٕنۍ۔ نافرمان با اولاد تہٕ باورٕ۔ بہٕ بیکل شُرۍ۔ تُہی مول موج کھٮ۪وان زہر۔ ہتا مَرکھ کیٛازِ نہٕ؟ دَبدان کیٛازِ گژھی نہٕ؟ ییٚتہِ چھُنہٕ یہِ چار کینٛہہ۔ مٲلۍ سٕے بینک والٮ۪و نالَس ژھٕنۍ تھپھ۔ اَمیُک چھُنہٕ احساسا کینٛہہ۔ کَرٕ کیٛاہ؟ چارَے چھُم نہٕ کانٛہہ، گژھٕ کوٚت؟ گژھٕ کٕمَن وَتَن؟ اَہَن، تیٚلہِ گٔے نار دیُن اَتھ گاڑِ۔ آ، ییٚلہِ نہٕ خریٖدار تہِ چھُس بَننٕے۔ تیٚلہِ کَتھ اَننوو تھَس؟ تِمَن دۄہَن ٲس کٲم۔ کٲم ٲسٕے، ہتا وۄتھ ییٚتٮ۪ن وۄتھ۔ وۄتھ، مےٚ گژھِ خبر کیٛاہ فیل۔ آرام سان کر کَتھ۔ وۄتھ، مےٚ کیٛاہ آرام سان کر مےٚ کَتھ؟ تُہۍ نہ چھِو بَران وَننُے کینٛہہ، دِیِو معٲفی مےٚ۔ آرام سان کر کَتھ، تہٕ بہٕ تانَس لوگُس بِڑِتھ۔ اَمہِ نِش آسن نہٕ زامتی، بہٕ لوگ ہٮ۪س مُصیٖبتَس۔ کیٛاہ ٹوٹھ؟ او، کَتھ اَکھ وَنہٕ ہا ژےٚ بہٕ۔ وَنہٕ، وَنہٕ۔ سونٛچان، او، بہٕ زَن کَڑٕ ہا یہِ اِرتِزا، یا اِرتِکا گٲڑۍ ہو۔ کیٛاہ؟ اِرتِکا گٲڑۍ زَن کَڑٕ ہا بہٕ۔ اَکھ کَڑنووہَس نا، اَکھ کَڑنووہَس نا، لوگُے نا ژَولَس۔ ژَلو۔ لوگ نا، نو، اَتھ ژَلو، ژَلوَس منٛز چھا کھسان؟ تَتھ منٛز تہِ چھِ تِمَے سوارِ، ہۄتھ منٛز تہِ تِمَے۔ ہتا، ہتا، مےٚ مہٕ کھار جہل۔ بہٕ کَڑے ہُمۍ سُنٛد جہل ژےٚ پٮ۪ٹھ۔ نو، تٔمِس پٮ۪ٹھ کٔڑۍ زِ۔ ژٕ کھُنہِ گُرُن چھُکھ اَصلی مُنافِق۔ مےٚ گٔے معٲفی، بہٕ رَٹہٕ تھاپڑ۔ وۄتھ تھوٚد، نٮ۪برٕ کَنہِ چھِ انٹرویو وٲلۍ ژھانڈان، خبر کیٛاہ کارنامہٕ چھُتھ کوٚرمُت۔ ژھانڈان چھِ۔ کٕمو انٹرویو وٲلۍ؟ تو انٹرویو وٲلۍ دوٚپُکھ، ہے، اَتہِ کر سا أمِس آلو۔ نہ، یزتھ چھُنہ، مےٚ چھا کم انٹرویو دِتمٕتۍ باورٕ؟ جڑ چکے ہیں ہمارے ساتھ ہمارے سنوادداتا عبدالغنی زائلو۔ السلام علیکم۔ السلام علیکم۔ پہلے تو ہمیں آپ یہ بتائیے کہ آپ کا نام زائلو کیوں پڑا؟ یہِ حظ اَنے مےٚ نیٚچی گٲڑۍ زایلو۔ ہاں۔ پتہٕ نہ حظ ہیٚچھ نہٕ سۄ اَسہِ نکھٕ وٲلۍ۔ اردو میں بات کریں۔ ہم کے بیٹے نے لیا تھا زائلو۔ ہاں۔ ہم کے نہیں اتار سکتے نکھٕ وہ نا، پھر میرے نام پڑ گئے زائلو۔ ٹھیک ہے، ابھی آپ کیا کہنا چاہتے ہیں؟ کیا ہے، کٔرِو بمبٲری، یا گٔے ماجہِ ہُنٛدُے مرُن، یا گٔے دۄہے دۄہے مٮ۪نٛگہٕ دگ۔ کٔرِو بمبٲری، اس جینے سے بہتر ہے مرنا ہے لالا۔ کیا بات کیا ہو گئی؟ ایسے تاونس لگ گیا بیچ میں۔ کیا ہو گیا، کیا ہو گیا؟ ہم کو ہو گیا، دیکھو، ہمارا بیٹا گاڑی لاتا، أسۍ حظ أنۍ گٲڑۍ لونس پٮ۪ٹھ۔ ٹھیٖک۔ پتہٕ حظ اوس میون یہِ نیٚچوٗ پہلگام وہلگام سوارِ ووارِ ساران۔ کیٛاہ وَنَے بہٕ وۄنۍ تہٕ ژٕ حظ مۄکلیو تٔتھۍ سۭتۍ۔ ٹھیک ہے، اردو میں، اردو میں۔ وہ ختم ہو گئے، اب میرے بیٹے ہیں گھر میں۔ ٹھیک۔ اب مجھے بتائیں کہ کیا کریں گا؟ کیا چاہتے ہو، کیا چاہتے ہو اب آپ؟ ہم یہ چاہتے ہیں کہ اچھا فیصلہ ہو اس کا، ایک ہی وقت پہ ختم کرو یہ۔ ٹھیک۔ کوشر بیچارہ ہمیشہ مار گژھتا ہے۔ ٹھیک ہے۔ ہم کو کوئی پریشان نہیں، ہم کے جان کا کوئی مطلب نہیں۔ ابھی آپ کو کیا دقت آ رہی ہے؟ ابھی ہم کے یہ بینک والے چاڑ بھر رہے ہیں، بہت چاڑ کھاڑ رہے ہیں۔ ٹھیک ہے۔ کال پگاہ گھر آتے ہیں، پیسے کب بھرو گے، پیسے کب بھرو گے؟ اب جو ہے یہاں کے ڈرائیور لوگ کیا چاہتے ہیں؟ کیا ہم تو یہی چاہتے ہیں، دیکھو، اب ہم بتائیں گے کہ یہ جو بینک میں ہماری گاڑی کا لون ہے، ہم کو تھوڑا سا معاف کرو۔ ٹھیک۔ ہم کو معاف کرو۔ مسئلہ کیا ہو رہا ہے؟ مسئلہ کیا ہو رہا ہے؟ مسئلہ دیکھو، اب ہم سواری بھریں گا، اس میں پیسے نہیں بچتا نا، ادھر تیل بھی گیتا ہے، ٹھیک ہے، گیتا ہے۔ ٹھیک۔ اس میں، اور پھر پیسہ کیا بچتا ہے ادھر؟ کچھ نہیں، کچھ نہیں۔ ایک ڈرائیور کو بیچارے کو کھانا نہیں ہوتا ہے شام کو۔ شکریہ ہمارے ساتھ جڑنے کے لیے۔ آپ کی بات جو ہے۔ آپ کا اردو بھی میری طرح ہونے لگا جڑنے کا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ یِتھ پٲٹھۍ زن أسۍ پرٛٮ۪تھ کُنہِ ویڈیوس منٛز چھِ ٹاپ فینن ہٕنٛدۍ ناو ونان، تہٕ أزِکۍ ٹاپ فین چھِ عمران صٲب چھِ روزان ترال، نمبر 2 پٮ۪ٹھ چھِ ناظم صٲب، یِم چھِ روزان ڈوڈا، نمبر 3 پٮ۪ٹھ چھِ فرقان گُلزار، یِم چھِ روزان بڈگام، نمبر 4 پٮ۪ٹھ چھِ عابد حسین، یِم تہِ چھِ روزان پُلوامہ، نمبر 5 پٮ۪ٹھ چھِ صہیب پیٖر، یِم چھِ روزان ہندوارہ۔ اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ سٲنِس ویڈیوس منٛز یُن، تَمہِ خٲطرٕ چھِ تۄہہِ 100 کمنٹ کرنہِ، بیٚیہِ گژھِ پرٛٮ۪تھ کُنہِ ویڈیوس تۄہہِ لایک آسٕنۍ کٔرمٕژ، بیٚیہِ شیر آسُن کوٚرمُت۔ تہٕ کٔرِو تیٚلہِ جلدی جلدی لایک، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ کٔرۍزیو شیر۔ باقٕے دِیِو نٔیِس ویڈیوس تامَتھ اجازت۔ اللہ حافظ۔